السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس 8th، سون یُس موضوع چھُ، سُہ چھُ دٮ۪درٲنۍ۔ دٮ۪درٲنۍ گۄڈٕ چھِ الفاظ معنی، مَٹھ مَٹھ دیُن گوٚو شابٲشی کَرٕنۍ، کَنہِ لَٹہِ گوٚو کٲنٛسہِ ہٕنٛز کَتھ بوزٕنۍ، تَتھ پٮ۪ٹھ سُہ ویریفاے کَرنہٕ بغٲر تَتھ پٮ۪ٹھ یقیٖن کَرُن۔ دِل آزٲری گٔے کٲنٛسہِ تکلیٖف واتناوُن۔ لورِ دَستار گوٚو یعنی نامنل ہیڈ، یعنی ییٚمِس اَتھِ نہٕ ہیڈ آسہِ، تختَس پٮ۪ٹھ آسہِ، ہاں، مگر سٲری پاوَر آسَن تٔمِس، سُہ ہیٚکہِ نہٕ سٲری فٲصلہٕ کٔرِتھ کینٛہہ۔ وُنجہِ وُٹھ گژھُن کیٛاہ گوٚو؟ وُنجہِ وُٹھ گژھُن گوٚو پھیرُن، ہاں، دِل بربُک یُن، لول یُن، ٹھیٖک۔ ولی عہد گوٚو یعنی کہِ یُس بادشاہ پننہِ حیٲتی زندگی منٛز کٲنٛسہِ ولی عہد بنایہِ۔ پلوگی گٔے اَپزی تعریٖف کَرٕنۍ۔ مارٕ موت گوٚو ماے محبت۔ کَنہِ کیُل گٔے ژَرٕنۍ، پھۄشُن۔ رازوت وٕکرٕ والنہِ گٔے بے عزتی کَرٕنۍ۔ أچھ منٛز کِٹُر گوٚو یُس کھَران آسہِ۔ دَپان راز پرور گُپتہٕ سُنٛد نیٚچُو کھیٖم گُپتہٕ اوس 950 عیٖسوی منٛز کٔشیٖرِ ہُنٛد راز بنیومُت۔ یعنی راز پرور گُپتہٕ سُنٛد یُس نیٚچُو اوس کھیٖم گُپتہٕ، سُہ اوس 950 عیٖسوی منٛز کٔشیٖرِ ہُنٛد راز بنیومُت۔ مورخو چھُکھ لیوٗکھمُت زِ سُہ اوس دولتَس تہٕ ناکارٕ کامٮ۪ن سٮ۪ٹھاہ لوٚر۔ یعنی کہِ سُہ اوس دولتَس تہٕ ناکارٕ کامٮ۪ن لول، ماے محبت، یعنی لول بَران۔ تٔمِس ٲس دولت تہٕ ناکارٕ کامہِ آسہٕ تٔمِس زیادٕ پَسنٛد۔ بد اخلاق تہٕ بے شرم لوٗکَن اوس مَٹھِ مَٹھِ دِوان تہٕ شرم دارَن تہٕ خۄش اخلاقَن اوس وٕکرٕ والان۔ یعنی کہِ دَپان، یِم ہسا بے شرم لوٗکھ ٲسۍ، بد اخلاق لوٗکھ ٲسۍ، تِمن اوس شابٲشی دِوان، تِمن اوس انعام دِوان، تہٕ یِم خۄش اخلاق ٲسۍ، با اخلاق ٲسۍ، با ادب ٲسۍ، شرم دار اوس، تِمن اوس بے عزتی کران، تِمن اوس وٕکرٕ والے کران۔ عزتہٕ والٮ۪ن گاٹلن تہٕ بُزرگن اوس سزا دِوان۔ یعنی یِم عزتہٕ وٲلۍ ٲسۍ، ہاں، یِم چالاک ٲسۍ، یِمن اصل اثر رسوٗخ اوس، یِم بُزرگ ٲسۍ، تِمن کیٛاہ اوس دِوان؟ سزا اوس دِوان۔ بدکار زنان تہٕ پلوگی کرن والٮ۪ن مردن ہٕنٛزن مجلسن منٛز اوس زیادٕ وقت گُزاران۔ یعنی کہِ بدکار زنان یِم آسہٕ، بیٚیہِ یِم اَپزی تعریٖف ٲسۍ بادشاہس خۄش کرنہٕ موٗجوٗب کران، تِہنٛزن مجلسن منٛز اوس زیادٕ وقت گُزاران۔ کھیٖم گُپتہٕ اوس پننہِ اَپزی تعریٖف بوٗزِتھ خۄش گژھان۔ یعنی یُس اکھ ہتھ تٔمۍ سٕنٛز تعریٖف اوس کران، تٔمِس کیٛاہ اوس کران؟ تعریٖف کرن وٲلِس اوس سۄنہٕ سٲوۍ کران۔ سۄنہٕ سٲوۍ کرُن گوٚو مالا مال کرُن۔ سۄنہٕ سٲوۍ کرُن گوٚو مالا مال کرُن۔ یعنی تٔمِس اوس مالا مال کران رۄپیو سۭتۍ، انعامو سۭتۍ۔ سُہ اوس کنہِ لرِ، یعنی کہِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ اوس بوزان، کتھِ واش، کٲنٛسہِ ہٕنٛز کتھ بوزان، کتھن واش کڑنے اوس تتھ پٮ۪ٹھ عمل کران۔ یہِ بوٚڑ عٲب وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ، یہِ بوٚڑ عٲب وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ تس اکھ أکِس خلاف کھَن بران۔ یعنی کہِ یِم حٲکِم ٲسۍ، ہاں، یعنی کہِ یِم حکوٗمتس منٛز ٲسۍ، حٲکِم ٲسۍ، ہٮ۪نٛگدار لوٗکھ ٲسۍ، تٔمۍ سٕنٛز دربٲرۍ ٲسۍ، تِم ٲسۍ اکھ أکِس خلاف کیٛاہ کران؟ کَن ٲسۍ بران، یعنی عٲب چیٖنی ٲسۍ کران، غٲبت ٲسۍ کران، کیٛازِ کہِ تِمن ٲس پتہ یُس بادشاہ چھُ، یہِ چھُ ویرِفِکیشن کران کہِ یہِ چھُنہٕ ویرِفاے کران کِہیٖنۍ۔ لہذا یِتھ پٲٹھۍ ٲسۍ پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بے وٲری، یعنی یِتھ پٲٹھۍ ٲس پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بے وٲری تہِ گٔے، کیٛاہ گٔے؟ بے عزتی ٲس پٮ۪وان۔ حٲکمن ییٚلہِ پانہٕ ؤنۍ کنزس گگر پھٔٹ، کنزس گگر پھٹُن گوٚو نیاے وۄتھُن۔ یُتھُے تِمن پانہٕ ؤنۍ نیاے ووٚتھ، حکوٗمتس لوٚگ أنٛدری أنٛدری سۄسُر۔ یعنی کہِ پرٛٮ۪تھ کٲنٛسہِ ییٚلہِ أکِس بیٚکِس سۭتۍ ضِد ووٚتھ، نیاے ووٚتھ، تہٕ حکوٗمت لوٚگ أنٛدری أنٛدری سۄسرٕنۍ، زۄزرٕنۍ، حکوٗمت لٔج کمزور گژھنہِ۔ دَپان اَکہِ لَٹہِ گوٚو راز أکِس وٕڈرٕ پٮ۪ٹھ شِکار کرنہِ، یعنی أکِس بالَس پٮ۪ٹھ، وٕڈرَس پٮ۪ٹھ گوٚو شِکار کرنہِ۔ برٛونٛہہ کَنہِ درٛایَس اَکھ شٲج، اَکھ شال شٲج، یُس ٲس کہِ نار ٲس چھکان، چھکان ٲس۔ رازَس گوٚو یہِ وٕچھِتھ لرزٕ تہٕ درٛایَس سٲرسٕے بدنَس ہۄلٲج۔ ہۄلٲج چھِ بٮ۪مٲرۍ اَکھ، یُس یِتھ پٲٹھۍ، مطلب، اِنسانَس چھُ تِم کَشُن ہیوٗ نیران، پھٮ۪پھر ہی نیران یَتھ باڈی پٮ۪ٹھ، تہٕ موٗد أتھۍ سۭتۍ۔ تَسُنٛد حکوٗمت روٗد 8 ؤرِیَن۔ کٔژَن ؤرِیَن روٗد؟ 8 ؤرِیَن روٗد تٔمۍ سٕنٛز حکوٗمت۔ اَمہِ پَتہٕ دَپان، دٮ۪درٲنۍ ٲس کھیٖم گُپتہٕ سٕنٛز آشنہِ۔ آشنہِ کیٛاہ گوٚو؟ آشنہِ گٔے خانٛدارِنۍ۔ آشنہِ گٔے خانٛدارِنۍ۔ دَپان، دٮ۪درٲنۍ کیٛاہ ٲس؟ کھیٖم گُپتہٕ سٕنٛز خانٛدارِنۍ۔ چوٗنٛکہِ یہِ ٲس أمۍ سٕنٛز خانٛدارِنۍ، لہذا یَس رانی دِدا تہِ وننہٕ چھِ یِوان، یعنی ییٚمِس رانی دِدا تہِ چھِ وننہٕ یِوان، مگر عام کٲشِرۍ چھِ أمِس دٮ۪درٲنۍ وَنان۔ سُہ ٲس لوہر کوٹ کِس راز سنگراج سٕنٛز کوٗر، یعنی کہِ یُس دٮ۪درٲنۍ ٲس، سُہ تہِ ٲس راز سٕنٛز کوٗر۔ چوٗنٛکہِ راز اوس، سُہ اوس کران راز گرسٕے منٛز نٮ۪تھر، لہذا اوس تٔمۍ سُنٛد مول تہِ رازے۔ کھیٖم گُپتہٕ سُنٛد نیٚچو ابھیمنیو اوس نابالغ، یعنی کہِ ییٚلہِ سُہ موٗد، تٔمۍ سُنٛد نیٚچو یُس ابھیمنیو اوس، سُہ اوس وُنہِ نابالغ، لہذا ہیٚکہِ ہے نہٕ نابالغ تختس بِہِتھ کِہیٖنۍ۔ اَوٕ مۄکھ ہیٚکہِ ہے نہٕ سُہ حکوٗمت چلٲوِتھ کِہیٖنۍ۔ تختس، ہرگاہ سُہ بیٚہہِ ہے تہِ، لیکن حکوٗمت ہیٚکہِ نہٕ چلٲوِتھ۔ مگر اچھا، کھیٖم گُپت ٲس، اَوٕ مۄکھٕ ہیٚکہِ نہٕ سُہ حکوٗمت چلٲوِتھ کینٛہہ۔ کھیٖم گُپت ٲس بیٛاکھ رٲنۍ چندر لیکھا۔ چندر لیکھا ہُنٛد مول فلگن اوس کھیٖم گُپت سُنٛد وزیٖر۔ پننہِ کُرسی واریاہ کال خٲطرٕ سٔمِتھ تھاونہٕ کہِ مارمتہِ ٲس فلگن وزیٖرن چندر لیکھا رازس نیتھن دِژمٕژ۔ یعنی کہِ دپان یُس کھیٖم گُپت اوس، أمۍ اوس پننِس أکِس وزیٖر سٕنٛز کورِ سۭتۍ تہِ نیتھر کوٚرمُت، ییٚمِس فلگن ناو اوس۔ فلگن اوس أمِس اَوٕ مۄکھٕ رِشتہٕ دیُتمُت، ییٚمۍ چندر لیکھا ییٚمِس ناو اوس، تَوَے موٗجوٗب تاکہِ تٔمۍ سٕنٛز کُرسی روزِ ہے برقرار۔ وۄنۍ ییٚلہِ کھیٖم گُپت تہٕ دٮ۪د رانہِ ہُنٛد نیٚچوٗ حکوٗمت کرنس لایق اوسُے نہٕ، فلگن وزیٖرن ہیٚژ ژۄیہِ کرٕنۍ، یعنی تٔمۍ ہیٚژ ڈپلومیسی کرٕنۍ کہِ تاکہِ سُہ بنہِ ہے راز۔ رٮ۪واج مُطابق اوس تخت تاج صرف ابھیمنیو سُنٛد حق، چوٗنٛکہِ برونٛٹھ اوس رازوتس منٛز کیٛاہ اوس کہِ یُس سُہ تختہٕ اوس آسان، سُہ اوس تٔمۍ سٕنٛدِس نیٚچوِس یِوان دِنہٕ۔ یعنی کہِ تِم بادشاہ مرنہٕ پتہٕ اوس تٔمۍ سُنٛد تختہٕ یُس اوس، سُہ اوس آسان صرف تہٕ صرف حق اوس آسان تٔمۍ سٕنٛدِس نیٚچوِ سُنٛد۔ یا کانٛہہ وٲرِث، اگر نیٚچوٗ آسہِ ہے کانٛہہ، وٲرِث منٛز اوس آسان۔ پٮ۪ٹھ اوس مُلکَس منٛز فساد تہِ ووٚتھمُت، کیونکہِ تۄہہِ پوٚرُو پٮ۪ٹھ کَنۍ کہِ مُلکَس منٛز اوس فساد ووٚتھمُت۔ حٲکِم تہٕ ہٮ۪نٛگدار لٔگۍ بغاوتَس ۂر دِنۍ۔ بغاوت گوٚو رِوولٹ، یعنی حٲکِم یِم ٲسۍ، ہاں، یِم ہٮ۪نٛگدار لوٗکھ ٲسۍ، اثر رسوٗخ لوٗکھ ٲسۍ، ہے نا؟ یِمَن اَکھ اَصٕل سوسایٹی منٛز اَکھ اَصٕل اثر رسوٗخ اوس، ہاں، یَتھ سۭتۍ، حکوٗمتَس سۭتۍ یا حکوٗمتٕکۍ یِم نفر ٲسۍ، تِم لٔگۍ بغاوتَس، لٔگۍ یِم ۂر دِنۍ۔ شہرَس دِتُکھ نار تہٕ لوٗکھ ہیٚتِن بُتھِ پیٖر گژھٕنۍ۔ لوٗکھ ہیٚکِن کیٛاہ بُتھِ پیٖر گژھٕنۍ حکوٗمتَس؟ یعنی لوٗکھ گٔے بغاوت کرنَس پٮ۪ٹھ گٔے لوٗکھ مجبوٗر، بُتھِ پھِر گٔے، یعنی تِمو پھیوٗرُکھ حکوٗمتَس نِش، پھیوٗرُکھ تِمو بُتھٕے۔ حالات کاپہِ انہٕ، یعنی حالات کاپہِ، کاپہِ گوٚو کنٹرول اننہٕ مۄکھٕ تہٕ تختس رٲچھ کرنہٕ باپتھ پیوٚو دٮ۪دٕ رٲنۍ سٮ۪ٹھاہ ہٮ۪کُن تہٕ جکُن، یعنی سٮ۪ٹھاہ پیٚیہِ أمِس محنت کرٕنۍ، سٮ۪ٹھاہ پیوٚو أمِس لڑُن یِمن حالاتن سۭتۍ۔ تٔمۍ بیٚہنو نابالغ ابھیمنیو تختس تہٕ پانہٕ لٲج حکوٗمت کٲم کار چلاونہِ۔ یعنی کہِ نابالغ یُس ابھیمنیو اوس وۄنۍ لۄکٹُے، سُہ بیٚہنووُن تختس تہٕ پانہٕ کیٛاہ کوٚرُن کٲم؟ پانہٕ لٲج حکوٗمتٕچ سورُے کٲم کار چلاونہٕ۔ تہٕ اَمہِ برٛونٛہہ کُن پَرو أسۍ اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز۔